اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز بیٚیہِ کینٛہہ تذکرات ہٮ۪تھ یتھ رمضانس متعلق۔ یِتھ کٔنۍ زن پتھ کُنتھ تہِ روٗد امے رمضانس، ییٚتھۍ رمضانس متعلق یِم کینٛہہ نُکات چلان، انشاءاللہ برونٛہہ کُن تہِ روزو نُکات دِوان رمضانس منٛز، یہِ رمضان کٮ۪ن فضٲیلن متعلق۔ پتھ کُنتھ تہِ روٗدۍ سٮ۪ٹھاہ فضٲیل ونان، ییٖتۍ چھِ فضٲیل نیران کہِ فضٲیل چھُنہٕ ختم گژھان۔ کیازِ سیوٚدُے کتھا، یتھ رٮ۪تس خدا تعریٖف کرِ، یتھ رٮ۪تس اہل بیت تعریٖف کرن، یتھ رٮ۪تس پانہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم تعریٖف کرن، تَمِکۍ فضٲیل کتہِ گژھن ختم؟ تَمہِ موٗجوٗبن بیٚیہِ کینٛہہ تذکرات، بیٚیہِ کینٛہہ فضٲیل اَمے رمضانٕکۍ تُہنٛدِس خدمتس منٛز آز عرض۔ حضرت امام جعفر صادق علیہ السلام چھِ فرماوان، یِتھ کٔنۍ زن مےٚ پتھ کُن تہِ ووت ونان کہِ رمضان چھُ اَسہِ ہیٚچھناوان تہذیٖب و تمدن، رمضان چھُ اَسہِ ہیٚچھناوان ادب و اخلاق۔ اگر أمۍ رمضانن ادب و اخلاق ہیٚچھنو، یہِ اخلاق و ادب کیٛاہ دِیہِ اَسہِ ییٚمہِ رمضانُک؟ امام صادق علیہ السلام چھِ فرماوان، اگر ژٕ یتھ رمضانس منٛز یہِ اخلاق ہاوکھ، اگر ژٕ یتھ رمضانس منٛز یہِ تہذیٖب و تمدن ہاوکھ، اگر ژٕ یتھ رمضانس منٛز یہِ پنُن حسن اخلاق بناوکھ، اگر ژٕ یتھ رمضانس منٛز پننِس پانس سُدھارکھ، پننِس پانس چینج انکھ اتھ اخلاقس منٛز، پگاہ ییٚلہِ پُلہِ صراط وٲتی، آرام سان پککھ اتھ کٔدلس پٮ۪ٹھ۔ یوٗتاہ چون ثٲبت یتھ رمضانس منٛز گژھِ اخلاق، تیوٗتاہ ثٲبت گژھِ پگاہ پُلہِ صراطس چون قدم۔ یوٗتاہ ژٕ ڈٔٹِتھ روزکھ یتھ رمضانس منٛز اخلاقس منٛز، تیوٗتاہ ڈٔٹِتھ روزِ پگاہ پُلہِ صراطس پٮ۪ٹھ چون قدم۔ تہٕ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ اتھ متعلق فرماوان، تۄہہِ چھُوا پتہ یہِ کُس رٮ۪تھ چھُ؟ لُکو، یہِ چھُ سُہ رٮ۪تھ یتھ متعلق پروردگار عالم چھُ پانہٕ فرماوان، پگاہ ییٚلہِ روزِ محشر واتو، سٲری ٲس آسن ودان، سارے أچھ آسن ودان، سٲری ۂٹۍ آسن ودان، سٲری میادٕ آسن ودان۔ کمہِ دادِ؟ تریشہِ دادِ، بتہٕ دادِ، کھٮ۪نہٕ دادِ، کہِ اسہِ بنہِ ہے نا کینٛہہ، أسۍ کھٮ۪مہٕ ہا، أسۍ کرہاو پنُن ہوٚٹ تر۔ مگر تِمن آسہِ نہٕ میلان صرف اکھ ہوٚٹ، ییٚمہِ ۂٹہِ یتھ ماہِ رمضانس منٛز خۄشک آسہِ پان کوٚرمُت، سُہ اکھ شِکم یُس یتھ ماہِ رمضانس منٛز فاقہٕ آسہِ دیُتمُت، سُہ اکھ دِل یُس یتھ ماہِ رمضانس منٛز روزٕ آسہِ تھوٚومُت، تِم أچھِ یِم یتھ رمضانس منٛز روزٕ آسن تھایمژ، تِم نہ ودن نہٕ پگاہ قیامتس منٛز، سُہ یٔڈ نہ دی نہٕ پگاہ الاتش قیامتس منٛز، سُہ ہوٚٹ نہ دی نہٕ پگاہ ناد قیامتس منٛز، یُس یتھ رمضانس منٛز روزدار روٗدمُت آسہِ۔ تہٕ سۭتۍ سۭتۍ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم یہِ تہِ فرماوان، تۄہہِ چھُو پتہ، پرٛٮ۪تھ کُنہِ چیٖزس چھِ بہار، پرٛٮ۪تھ کُنہِ أکِس چیٖزس چھُ خۄداے بہار دِوان۔ تۄہہِ ما آسہِ باسان سانٮ۪ن اعمالن چھُنہٕ زٕہٕے بہار میلان؟ بہار کیٛاہ گوٚو؟ نوٚو زُو چھُ میلان۔ سانٮ۪ن اعمالن تہِ چھُ بہار میلان۔ پیغمبر چھِ فرماوان، یُتھُے یہِ رمضان واتان چھُ، زانُن گژھِ سانٮ۪ن اعمالن چھِ میلان بہار۔ یہِ بہار چھُ روزان أکِس رٮ۪تس برابر۔ اتھ بہارس منٛز کۭژاہ کٲم کرکھ ژٕ پننِس اتھ اعمالس سۭتۍ، تیوٗتاہ میلی ژےٚ پگاہ امیُک نتیٖجہٕ اصل۔ اگر نہٕ ژےٚ پننِس یِمن اعمالن سۭتۍ کٲم کٔرٕتھ کِہیٖنۍ، پگاہ میلی نہٕ نتیٖجہٕ صحیح کِہیٖنۍ۔ لہذا خیال چھُ کرُن پننہِ جایہِ، دِقت چھِ کرٕنۍ، تذکر چھِ تھاوٕنۍ پننِس پانس کہِ یہِ رمضان یُس زن اسہِ نِش نیران گژھان چھُ، نیران چھُ، نیران چھُ، 15 دۄہ مۄکلے، اسہِ نِش گٔے 15 دۄہ دوٗر۔ یہِ نہ چھُنہٕ اسہِ نِش دوٗر گژھان کینٛہہ، یہِ چھُ سانہِ زندگی نِش دوٗر گژھان۔ أسۍ چھِ دپان، ہے، رمضانٕے مۄکلہِ ہا جلدی پہمتھ، أسۍ لاگہو بیٚیہِ کھیوٚن، أسۍ لاگہو بیٚیہِ چیوٚن۔ مگر خیال کٔرِو، یہِ رمضان نیرُن، بہار نیرُن، یہِ رمضان نیرُن، رحمتٕکۍ، مغفرتٕکۍ تہٕ نجاتٕکۍ دۄہ نیرٕنۍ۔ ییٚلہِ یِمے دۄہ نیرن، کمہِ دۄہ کرو أسۍ پتہٕ خۄدایس التجا، خۄدایا وۄنۍ کٔرۍ زِ اسہِ مغفرت؟ خۄدا ونہِ نہ شاید یہِ کتھ پگاہ، ہے، اوترے اوسُے رمضان، تمہِ دۄہ کٔرۍ زِ ہا پننِس پانس مغفرت، اوترے ہے اوسُے رمضان، تمہِ دۄہ مٔنٛگۍ زِ ہا پننِس پانس نجات، اوترے ہے اوسُے رمضان، تمہِ دۄہ مٔنٛگۍ زِ ہا نعمات پننِس پانس خٲطرٕ۔ تمہِ دۄہ اوسُکھ ونان، نیر خۄدایا، وۄنۍ کڑ تن یہِ رٮ۪تھ جلدی پہمتھ، تہٕ آز چھُکھ وۄنۍ منٛگان رحمات، نعمات۔ لہذا پرٛٮ۪تھ کٲنٛسہِ چھِ دعوا کہِ پننِس پننِس پانس، أسۍ ہٮ۪کو نہٕ بیٚیِس خٲطرٕ، کیازِ أسۍ چھِ پانہٕ واریاہ زیادٕ گۄناہ گار۔ یتھ رمضانس منٛز اگر نہٕ بیٚیِس خٲطرٕ، کم از کم پننِس پننِس پانس خٲطرٕ کرو تذکر، پننِس پننِس پانس خٲطرٕ کرو خیال، کم از کم أکِس لحظس سونٛچو کہِ یہِ بہٕ کران چھُس یتھ رمضانس منٛز، کیٛاہ یہِ چھا میٲنِس پروردگارس پسند، کیٛاہ یہِ چھا میٲنِس پروردگارس تام واتان؟ اُمید کرو کہِ یۄس تہِ کانٛہہ کٲم أسۍ کرو، یہِ آسہِ اخلاقِ حسن علیہ السلام کِس مُطابق، یہِ آسہِ پیغمبر سٕنٛدِس فرمانس مُطابق، یہِ آسہِ اہل بیتن ہٕنٛدِس فرمانن مُطابق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران کہِ تۄہہِ آسن سٲنۍ یِم ویٖڈیو پسنٛد یِوان۔ اگر ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو حتماً لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ چھِ پننٮ۪ن یارن دوستن سۭتۍ تہِ شیئر کرُن۔ سۭتۍ سۭتۍ احکامِ دیٖن چینل چھےٚ سبسکرایب تہِ کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔